السلام علیکم، welcome to Kashmiri cooking. أزِچ ریسِپی چھِ وازوان سٹایل پھِرنی۔ یہِ ریسِپی چھَنہٕ میٛٲنۍ کِہیٖنۍ، یہِ چھِ کشمیٖرٕچ اَکھ فیمَس یوٗٹیوٗبَر کشمیٖر فُڈ فیوٗجنٕچ ریسِپی۔ أسۍ کَرو أہٕنٛزٕے ریسِپی کاپی تہٕ دِمو پَنٕنۍ رِوِو کہِ یہِ بَنیٛایا پٔزۍ پٲٹھۍ وازوان سٹایل کِنہٕ نہ۔ ؤلِو أسۍ کَرو پَنٕنۍ ریسِپی شروٗع۔ أسۍ کَرو ایٚگزیکٹلی تِمَے سٹیپ فالو یِم یِمو چھِ کٔرمٕتۍ۔ یِمو نِیہِ گۄڈٕنٮ۪تھ أکِس باولہِ منٛز سوٗجۍ۔ یِتھَے پٲٹھۍ نِمو أسۍ تہِ 1 کَپ سوٗجۍ تہٕ اَتھ ترٛاوو 1 کَپ آب، تاکہِ یُس سوٗجۍ چھِ یہِ گژھِ نرم۔ سوک کرنہٕ خٲطرٕ ترٛاوو أسۍ سوٗجۍ۔ بیٚیہِ نِمو أسۍ ڈرٛاے فرٛوٗٹ، بادام نی مےٚ، کاجوٗ نی مےٚ، والنَٹٕس نی مےٚ، کھنٛڈ نِمو أسۍ، کِشمِش نِمو أسۍ، بیٚیہِ چھِ یہِ مِلک پاوڈَر، بیٚیہِ یُس اَسہِ یہِ سوک کرنہٕ خٲطرٕ ترٛٲومٕژ چھِ سوٗجۍ۔ مےٚ نیوٗ دۄد 1 لیٖٹر، نِمو أسۍ گۄڈٕنٮ۪تھ یہِ سوٗجۍ بناونہٕ خٲطرٕ۔ تہٕ اَتھ دۄدَس کھالو گۄڈٕنٮ۪تھ گرٛٮ۪کھ۔ دۄد لوٚگ گرم گژھنہِ۔ دۄدَس کھٔژ گرٛٮ۪کھ۔ یہِ وٕچھِو تہٕ یہِ رَلاوو اَتھ، یُس ہَر لوٚگ پٮ۪ٹھ، یہِ رَلاوو أسۍ اَتھ سۭتۍ۔ تہٕ وۄنۍ ترٛاوو أسۍ گۄڈٕنٮ۪تھٕے اَتھ منٛز مِلک پاوڈَر۔ تہٕ اَمہِ سۭتۍ گژھِ یُس دۄدَس یُتھ مَزٕ چھُ، یہِ چھُ گژھان واریاہ اَصٕل۔ تہٕ یِمو تہِ کٔرِکھ سیم سٹیپ فالو، أسۍ تہِ کَرو یِمَے۔ یہِ رَلاوو أسۍ یہِ مِلک پاوڈَر اَتھ دۄدَس سۭتۍ اَصٕل پٲٹھۍ، توٚتام یوٚتام دۄد ہلکہٕ موٚٹ ہیوٗ گژھِ۔ تہٕ اَمہِ پَتہٕ یُس اَسہِ یہِ سوٗجۍ ٲس تھٲومٕژ آبَس منٛز، یہِ ترٛاوو أسۍ اَتھ دۄدَس منٛز۔ تُہۍ چھَس بہٕ بیٚیہِ یاد کرناوان کہِ یِم سٹیپ چھِ أسۍ سیم کران یِمَن ہٕنٛدۍ فالو۔ تہٕ پٔتِس وٕچھو أسۍ کہِ یہِ چھا بَنان وازوان سٹایل پھِرنی کِنہٕ نہ۔ وۄنۍ دِمو اَتھ تھوڑا تھوڑا پھیُر ہیوٗ چمچہٕ سۭتۍ، تاکہِ یہِ بَنہِ، لارِ نہٕ بۄنہٕ کِہیٖنۍ۔ یہِ وٕچھِو کۭژاہ اَصٕل لٔج سٲنۍ سوٗجۍ باسنہِ۔ وۄنۍ ترٛاوو أسۍ کھنٛڈ اَکھ باول۔ أڑۍ چھِ زیادٕ کھنٛڈ کھٮ۪وان، کَم کھٮ۪وان، یہِ چھُ پَنُن ٹیسٹ حِساب تُہۍ ترٛاوُن۔ تہٕ ییٚمہِ پَتہٕ دِمو أسۍ اَتھ کھنٛڈَس پھیُر پھیُر۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ تمام ڈرٛاے فرٛوٗٹ چاپ کٔرِتھ۔ تُہۍ ہیٚکِو ثوبوٗت تہِ ترٛٲوِتھ، مگر بیٹر چھِ روزان اگر أسۍ چاپ کٔرِتھ ڈرٛاے فرٛوٗٹٕس ترٛاوو اَتھ منٛز۔ کِشمِش ترٛاوو أسۍ اَتھ منٛز تہٕ رَلاوون۔ تہٕ اَتھ دِمو أسۍ گرٛٮ۪کھ اَصٕل پٲٹھۍ، یوٚتام یہِ پھِرنہِ تھوڑا مۄٹہِ۔ وٕچھِو کِژھ گٔے سٲنۍ پھِرنہِ۔ پھِرِن گٔے تیار۔ وۄنۍ کھٔژ اَتھ اَصٕل پٲٹھۍ گرٛٮ۪کھ تہٕ اَمہِ پَتہٕ یُتھُے اَسہِ سٲنۍ پھِرِن گوٚو، مگر اَکھ مسلہٕ کہِ یہِ گٔے تھوڑا زیادٕ موٚٹ۔ مےٚ ٲس نِمٕژ زیادٕ سوٗجۍ، سوٗجۍ چھُو تۄہہِ اَمہِ نِش کَم نِنۍ۔ یہِ لٔج مےٚ یَتھ ریسِپی منٛز پَے۔ تہٕ اَمہِ پَتہٕ کَرون أسۍ پھِرِن سٔرو۔ یہِ کَرون أسۍ گرم گرم سٔرو، کیٛازِکہِ اگر یہِ أسۍ ٹھنٛڈٕ کَرون، یہِ چھِ پَتہٕ تھوڑا سیٚٹ ہِش گژھان۔ یہِ ٲس بَنیمٕژ واریاہ اَصٕل پھِرِن۔ مگر مےٚ باسے نارمل پھِرِن، یِتھ پٲٹھۍ أسۍ گَرِ چھِ بَناوان، کانٛہہ خاص باسیو نہٕ مےٚ اَتھ منٛز کِہیٖنۍ۔ تُہۍ تہِ کٔرۍزیو ریسِپی ٹرٛاے تہٕ ؤنۍزیو تۄہہِ باسیو یہِ وازوان سٹایل پھِرِن کِنہٕ تۄہہِ باسیو یہِ نارملی یِتھ پٲٹھۍ أسۍ گَرِ چھِ بَناوان۔ Okay, bye bye.